تمامن مسلمانن چھس بہ آز نبی سند لول یہ گزارش کران یہ ویڈیو کرن زیادہ کھوت زیادہ شیت یت مجی شریف حس بر زیادہ کھوت زیادہ لول نبی سند لول خانہ کعبہ کے لول یوس یہ 10 روپے 5 روپے ترائے زن ترائے خانہ کعبس یہ حس چھ مجی شریف گاندربل چک پورا منی گامس مز تعمیر سبدان یوس لکوٹ مجی شریف چھ ات حس چھ تعمیرتی کام ونگن چلان ات چھ سلیب تراوی باقی خرچات چھ آسان تہ بھریو ات مجی شریف حس لول تہ حس بھریو پروردگار لول تریو خانہ کعبہ کے لول از ات اکاؤنٹس مز تہ کیا چھا یہ حس چھ مجی شریف ات چھ واریہ کم گھر ات پیٹھ حس یوان سٹھا کر تمو تہ محنت واتنوک کنس تامت وہ حس چھ اس لکن حس تہ کیا چھا ذمہ واری اس کچا خرچہ کران بے فضول تہ بے معنی تہ اگر 10 روپے 7 روپے 5 روپے اس یت مجی شریف حس تراو سہ حس چھ ہر وقت موجود سہ حس چھ یت تہ موجود تت تہ موجود کریو نبی سند لول آز یہ ویڈیو زیادہ کھوت زیادہ شیئر تو بھرو یت زیادہ کھوت زیادہ مجی شریف حس لول اس کتیا خوش قسمت یتھن حالاتن مز تہ مجی شریف تعمیر کران کچھا تو اس موقع ملان ات مجی شریفس مز شرکت کرنس ات مدد کرنس یہ کچا رچ کو مبارک یمن سانین باین یمو یت خوبصورت مجی شریف بنومت چھو یہ حس چھ ضلع گاندربل کس منی گام چک پور علاقس مز بنان تلس تلیو آز سری پنن ات اخ پکنو یہ ویڈیو زیادہ کھت زیادہ برو تو بی کرتو ات سری زیادہ کھت زیادہ مدد تاکہ یم سون مسلمان بوئے تہ حس پرہن وندس ات مز آرام سان نماز یمن چھ ونکن ات سلیب تراوین سٹھا رقم چھک ضرورت تلیو آز سری پنن قلم تہ کرو یمن زیادہ کھت زیادہ مدد بی واتنو تو یہ ویڈیو پرت اکس تامت تاکہ تم تہ